راتھ ٲسۍ کٔشیٖرِ منٛز أکِس جایہِ بِہٲرِس کرٛیٹ تُلٕنۍ، ژوٗنٛٹھۍ کرٛیٹ۔ لیکن بِہٲرۍ تُلۍ پانٛژھ کِنہٕ شےٚ کرٛیٹ اِکوَٹَے۔ تٔمۍ کۄس ٹیکنیٖک کٔر یوٗز؟ کٲشُر چھُنہٕ اکھ کرٛیٹ تہِ ہٮ۪کان۔ کٲشُر چھُ وَنان، "اوہ، اوہ، مےٚ کٔرٕن کمرس دگ۔" لیکن بِہٲرۍ تُلۍ شےٚ کرٛیٹ۔ یہِ ویٖڈیو کلپ ہاوو بہٕ تۄہہِ اینڈس تام، ویٖڈیو وٕچھزیو سورُے۔ اور یُتُے یوت نہٕ کینٛہہ، کٔشیٖرِ منٛز اوس أکِس جایہِ خانٛدر، لیکن یُتھُے مہراز اوس نا کٔدلس ترُن، تٔمِس آے بٕتھِ دوس، دوٚپہس، "وَل سا کڑ سا کٔدلہٕ تروٕنۍ۔" کٔدلہٕ تروٕنۍ چھِنہ ہٮ۪وان از کٔشیٖرِ منٛز، کلچر بنیومُت۔ لیکن مہرازس ٲسۍ نہٕ پونٛسہٕ امہِ ساتہٕ وقتس پٮ۪ٹھ کِہیٖنۍ نہٕ۔ مہرازن کیٛاہ کوٚر، سۄ ویٖڈیو کلپ تہِ ہاوو بہٕ تۄہہِ۔ مہراز آسہِ ہا یِمن لیٚکہٕ چھکان۔ لیکن امہِ پتہٕ اکھ خاص وائرل ویٖڈیو کلپ زِ أکِس جایہِ گٔے مہراز سالس لُکھ، لیکن مہرِنۍ ہٮ۪تھ چھِ تِم پکان تورٕ صُبحٕچہِ بانگہِ وِزِ، رٲژ ہٕنٛزِ 4 بجہِ چھِ تِم تورٕ واپس پکان۔ لیکن تِم سالٕرۍ گٔے زبردست ناراض۔ دلیٖل کیٛاہ چھِ؟ تِمن کیٛازِ گوٚو ژیر؟ ویٖڈیو وٕچھزیو اینڈس تام۔ ترٛٮ۪نوَے ویٖڈیو کلپہٕ ہاوو بہٕ تۄہہِ۔ ویٖڈیو سٹارٹ کرنہٕ برٛونٛہہ، اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل چھو سبسکرائب کٔرمٕژ، بۄنہٕ کنہِ چھُ سبسکرائب بٹن، ضروٗر کٔرِو آز سبسکرائب، دِلہٕ سۭتۍ کٔرِو سبسکرائب۔ راتھ ییٚلہِ بِہٲرِس ٲسۍ نا پانٛژھ کرٛیٹ تُلٕنۍ، لیکن أمِس ٲسۍ نہٕ یِم وَسوٕنِس والٕنۍ کینٛہہ، أمِس ٲسۍ یِم ہیوٚر کھالٕنۍ، بٔٹھِس ٲسۍ کھالٕنۍ۔ أمۍ تُلۍ پانٛژھ ژوٗنٛٹھۍ کرٛیٹ، پانٛژھ، پانٛژھ۔ لیکن وٕچھِو تُہۍ ویٖڈیو کلپ، أمۍ کیٛاہ ٹیکنیٖک کٔر یوٗز، وٕچھِو۔ नाम क्या है आपका? जीवन। जीवन बहादुर। तो भाई, ये है जीवन बहादुर। और ये देखो, पांच क्रेट डाल रहा है बंदा, पांच क्रेट। अपने से तो भाई एक भी नहीं उठाई जाती है। देख लो ये बंदे भाई। और देखो, इसने कहाँ जाना, ऊपर, ऊपर जाएगा बंदा उठा के खड़े पहाड़ में। जाएंगे साइकिल पर। ये साला मेरे से ऐसे पकड़ा नहीं जा रहा और ये बंदा इसको उठा के ले जाएगा भाई। ग्रेट बंदा है यार बहादुर। उठाऊं बहादुर? उठाओ। हैं? उठाओ। अरे वाह यार, ओ बाप रे। भाई मान गए यार तेरे को, मान गए दादा। ठीक है भाई, हैप्पी जर्नी, आराम से जाना भाई। बड़े बहादुर यार, वाह यार। وٕچھِو تۄہہِ یہِ ویٖڈیو کلپ، لیکن امہِ پتہٕ تہِ ونہٕ نہٕ کٲشِر نوجوان، ہے، مےٚ چھُ کمرس دود کران اگر بہٕ اکھ ژوٗنٛٹھۍ کرٛیٹ چھُس تُلان۔ خبر یِہوے ما چھُ از کارن بنیومُت زِ لُکھ چھِ انان بِہارٮ۪ن کامہِ۔ کٲشرِس ییٚلہِ کامہِ چھِ انان، کٲشُر چھُ کایان۔ سٲری نہٕ کینٛہہ، أڑۍ کٲشِرۍ چھِ کران زبردست کٲم، تِمن واتہِ نہٕ بِہٲرۍ تہِ کینٛہہ۔ لیکن کینٛہہ لُکھ یِم کایان چھِ آسان، یُس بِہٲرۍ چھِ آسان، یِم چھِ زبردست کٲم کران، تَمے موٗجوٗب ما آسان بِہارنٕے انان۔ تُہنٛز کیٛاہ راے چھِ اتھ مُتعلق؟ توے چھا بِہارٮ۪ن انان کامہِ زِ یِم چھِ کٲشرٮ۪و کھۄتہٕ اصل کٲم کران؟ لیکن یپٲرۍ بیٛاکھ اکھ وائرل ویٖڈیو کلپ زِ مہراز ییٚلہِ کٔدلس اوس ترُن، أمِس ٲس نہٕ کٔدلہٕ تروٕنۍ کِہیٖنۍ نہٕ، لیکن أمۍ کیٛاہ کوٚر تَمہِ ساتہٕ؟ یہِ بِچارٕ آسہِ ہا یِمن لیٚکہٕ چھکان۔ وٕچھِو یہِ ویٖڈیو کلپ۔ ییٚتہِ چھُ جناب سکینر، یَتھ کٔرِو سکین، أسۍ گٔے نوکر۔ رَٹھ حظ، کَر حظ ژٕ اَتی۔ أسۍ وٲتۍ ڈیور تہِ بۄن، أسۍ وٲتۍ سٲری بۄن۔ یَتھ کٔرِو جلدی پَہَم۔ یہِ حظ چھُ بہٕ کَرٕ، اَسہِ حظ چھُ یِہوٚے، اَسہِ حظ چھُ گۄنٛج کَڑان آز۔ گٲڑۍ گٔے نا بنٛد، اَسہِ مۄکلیو تیٖلٕے۔ کَر حظ جلدی۔ کَر ژٕ۔ Amazing! أسۍ وٕچھو نا اَسہِ کیٛاہ یی۔ یہِ چھا ٹھیٖک؟ اَتھ کُس ہیوٗ گژھِ اَسہِ ترٛٮ۪ن نفرَن؟ ٹھیٖک۔ ہاں؟ ٹھیٖک حظ۔ آبَس چھِ آسان زیادٕ پَہَن۔ یُس یہِ کلچر چھُنہ یہِ کٔدلہٕ تروٕنۍ، کیٛاہ یہِ چھا کٔشیٖرِ منٛز کِنہٕ کٔشیٖرِ نٮ۪بر، مےٚ چھَنہٕ یہِ پتہ کینٛہہ۔ لیکن کیٛاہ یہِ چھا ٹھیٖک کِنہٕ غلط؟ وۄنۍ زن آسن نہٕ مہرازس وقتس پٮ۪ٹھ رۄپیہِ 10، وۄنۍ زن آسہِ نہٕ مہرازس اکاونٹس منٛز کِہیٖنۍ نہٕ، أمِس زن گوٚو انٹرنیٹ وغیرہ بِہِتھ، یہِ کیٛاہ کرِ؟ یہِ گژھِ بِچارٕ، یہِ کیٛاہ چھِ اتھ ونان، شرمندٕ۔ تُہنٛز کیٛاہ راے چھےٚ؟ کیٛاہ یہِ طریٖقہٕ چھا صحیح کٔشیٖرِ منٛز کِنہٕ غلط؟ کمنٹن منٛز ؤنۍزیو اتھ مُتعلق ضروٗر، تِکیٛازِ أمۍ کلچرن کوٚرُس بہٕ زبردست کنفیوٗز۔ لیکن بیٛاکھ اکھ، راتھ گٔے مہراز سالس لُکھ، تِمن ٲس مہرِنۍ انان تورٕ، لیکن تِم چھِ تورٕ 4 بجہِ واپس پکان۔ دلیٖل کیٛاہ دلیٖل گٔے؟ وٕچھِو تُہۍ گۄڈٕ ویٖڈیو کلپ، پتہٕ ونو دلیٖل۔ 5 منٹ کم دۄیہِ ترٛووُکھ جناب علی آب۔ یہِ چھُ شامُک بتہٕ، مہراز سال، سو کالڈ مہراز سال۔ کوٗتاہ عذاب تہٕ تکلیف چھُ گژھان عوامس۔ 2 بجے ترٛووُکھ بتہٕ، 2 بجے ترٛووُکھ بتہٕ تہٕ جناب علی پتہٕ چھِ أسۍ آمٕتۍ اورٕ 4 بجہِ واپس رٲژ ہٕنٛز، صُبحٕچ 4 بجہِ۔ کوٗتاہ تکلیف چھُ گژھان۔ یُتھُے یِم راتھ مہراز سالس گٔے، لیکن یِم گٔے 11 بجہِ، 11:30، یا مُشکِلن آسن یِم گٔمٕتۍ 11:45۔ تورٕ گٔژھۍ یِم 1 بجہِ یِنۍ واپس۔ لیکن یوٗتاہ کوٚر، یہِ، کیٛاہ چھِ وَنان، مہرنہِ والیو، یِم تَتہِ یِہِنٛز مہرنہِ ٲسۍ، تِمو کوٚر یوٗت لیٹ زِ 4 بجہِ دِتہوکھ سال۔ یُس بتہٕ رٲژ 10 بجہِ چھُ یِوان کھٮ۪نہٕ، 11 بجہِ چھُ یِوان کھٮ۪نہٕ، سُے بتہٕ کھیوٚو راتھ کشمیٖر کیو لُکو مہراز سالس پٮ۪ٹھ رٲژ 4 بجہِ۔ پتہٕ کر آسن یِم واپس آمٕژ، پتہٕ کر آسن یِم نِندٕر کٔرمٕژ؟ تُہۍ ؤنۍتو امیُک وجہ زِ یِم وجہ کیٛازِ چھِ گژھان کٔشیٖرِ منٛز یوٗتاہ، مطلب، دۄہ کھۄتہٕ دۄہ کیٛازِ چھِ وٲرٲنی گژھان کٔشیٖرِ منٛز؟ کرن وٲلۍ چھِ ژٕ تہٕ بہٕ، مگر امیُک وجہ کیٛاہ چھُ؟ أسۍ کیٛازِ چھِ یہِ کران؟ باقٕے ویڈیو اوس اوٚتُے تام، اگر اتھ ویڈیوس منٛز غلطی آسہِ کانٛہہ گٔمٕژ، معٲفی دیٖزیو۔ باقٕے ویڈیو کٔرزیو تمامن تام شیئر اور بیٚیہِ کٔرزیو سون فیس بُک پیج فالو اور بیٚیہِ کٔرزیو چینل ضروٗر سبسکرائب۔ دِیِو اجازت، اللہ حافظ۔